ریسنٹلی وہ ویڈیوز آپ نے بھی خود دیکھے ہوں گے، جہاں میم بھی سوشل میڈیا پہ آ گئی تھی، مائک پہ میم بھی بول رہی تھی، "انہوں نے سب کچھ توڑ دیا۔" یارٕ دود کرٛوٗٹھ پیوم، شُرۍ پان ضایہِ گوم۔ جینا اسی کا نام ہے، جینا اسی کا نام ہے۔ السلام علیکم دوستو، امید کرتا ہوں کہ آپ بالکل اچھے سے ہوں گے، مست ہوں گے۔ جینا اسی کا نام ہے، ایپیسوڈ 4 لے کر ہم بالکل حاضر ہیں۔ اور یہ جو جگہ ہے، یہ بہت خاص جگہ ہے اور کافی مشہور بھی ہے۔ مےٚ باسان واریاہ لُکھ آسن یور آمٕتۍ تہِ۔ یَتھ چھِ کٲشرٮ۪ن لفظن منٛز وَنان کَنہِ شہر۔ تہٕ آز چھِ أسۍ کَنہِ شہرَس منٛز آمٕتۍ۔ نہ جناب، ییٚتہِ چھَنہٕ بالکل تہِ کانٛہہ کَنٮ۪ن ہٕنٛز کٲم اَسہِ کَرٕنۍ، لیکن یہ جگہ اس جگہ کے بالکل ساتھ میں ہے، جہاں ہم آج جینا اسی کا نام ہے ایپیسوڈ 4 شوٹ کرنے آئے ہیں۔ بالکل، you guessed it correct. We are at SSM Engineering College, Parihaspora, Pattan. یہ جگہ میرے دل کے بہت قریب ہے، بہت خاص ہے، کیونکہ آپ میں سے میکسیمم لوگ جانتے ہوں گے کہ میں اسی کالج کا پاس آؤٹ رہا ہوں۔ اس کالج کے ساتھ ایک نہیں، ہزاروں نہیں، لاکھوں یادیں جڑی ہیں۔ میں ان سبھی دوستوں سے کہنا چاہوں گا جو میرے کلاس میٹس رہے ہیں یا جو سارے، جو اس کالج سے پاس آؤٹ رہے ہیں، اپنی یادوں کو تازہ کرنے۔ چلیے، میرا ہاتھ تھامیے۔ We are moving to SSM Engineering College. We are shooting episode 4 of جینا اسی کا نام ہے۔ کالج کے اس ٹور کی شروعات ہم کریں گے اس خاص جگہ سے جہاں میں نے اپنی پڑھائی شروع کی ہے۔ This is the building جہاں میرا ایڈمیشن ہوا۔ پھر اس کے بعد تقریباً تقریباً میں کہوں گا ساری پڑھائی اسی بلڈنگ میں ہوئی، کیونکہ یہ کمپیوٹر ایپلیکیشنز کی کمپلیٹلی بلڈنگ تھی۔ لیکن اب کمپیوٹر ایپلیکیشنز کے لیے، کمپیوٹر انجینئرنگ کے لیے دوسری بلڈنگ بنائی گئی، وہ بھی آپ کو کچھ دیر میں دکھائیں گے۔ اور یہ کمپلیٹلی اب پالیٹیکنیک بلڈنگ کہلائی جاتی ہے یہاں پہ۔ انفیکٹ بتایا یہ جا رہا ہے کہ آنے والے 3-4 سالوں میں یہاں ایک اور نئی بلڈنگ کھڑی ہوگی، کیونکہ کافی پرانی بلڈنگ ہو گئی ہے۔ But I am very lucky کہ میں اپنی میموریز کے ساتھ آج پھر سے یہاں آیا ہوں اور میری ساری یادیں اس بلڈنگ کے ساتھ جڑی ہوئی ہیں۔ جہاں میں کھڑا ہوں ابھی، اس گراؤنڈ میں ہم بیٹھا کرتے تھے، یہاں لنچ کیا کرتے تھے، ان کھڑکیوں سے ہم چھلانگیں مارتے تھے، وہاں ہم پڑھائی کرتے تھے۔ Let's have a tour of this building. ہم اندر جائیں گے اور اپنے کلاس روم میں آپ کو دکھانا چاہوں گا۔ چلیے۔ تو میں اپنے کلاس کی طرف بڑھ رہا ہوں۔ یہ میری کلاس ہوتی تھی یہاں پر۔ May I come in, sir? یہ وہ لائن تھی جب یہ دروازہ صبح کھلتا تھا، یہاں پہ سر ہوتے تھے اور اسٹوڈنٹس اس کلاس میں آتے تھے۔ یہ میری کلاس تھی جہاں میں نے پڑھائی کی ہے۔ یہ وہ ٹیبلز ہیں جہاں ہم ایسے بیٹھتے تھے، ایسے پڑھائی ہوتی تھی، اور جوں ہی سر باہر نکلتے تھے، یِمن ٹیبلن پٮ۪ٹھ آسہِ وُنہِ تہِ نِشان کُنہِ نتہٕ کُنہِ جایہِ، کیونکہ یہ ٹیبلز توڑے ہیں ہم نے لٹرلی گانے بجا بجا کے۔ اس کالج کے ساتھ بہت یادیں جڑی ہیں۔ So this library is very huge now, and میرے ٹائم پہ اتنی بڑی لائبریری تو تھی نہیں، لیکن بہت ساری چیزیں ہیں جو ابھی تک نہیں بدلی ہیں۔ میم نہیں بدلی ہیں۔ Meet my ma'am, جو ان کے پاس ہم آتے تھے تب، میم بک سے ضرورت، جاؤ لاؤ، انٹری کرتے تھے۔ اور یہ رئیس صاحب کا پیج ہے۔ Oh my God, یہاں ہمارا ریکارڈ بھی رکھا گیا ہے تب۔ مجھے یاد ہے ان کا 80 انرولمنٹ تھا۔ یہ ہے ان کا پیج، لیکن فوٹوگراف نہیں ہے ابھی۔ فوٹوگراف نہیں ہے۔ لیکن باقی ان کی جو بکس ان نے یہاں سے لی تھی، پھر واپس بھی کی ہے۔ سو میرے پیچھے جو یہ بلڈنگ ہے، یہ تب نہیں تھی جب میں یہاں کا اسٹوڈنٹ تھا۔ یہ ہر ایک انسٹیٹیوٹ کا ایک بہت ہی امپورٹنٹ ڈپارٹمنٹ ہوتا ہے۔ یہ اسٹوڈنٹس کے رہنے سہنے کا، آپ کہہ سکتے ہیں کہ ان کا یہ دوسرا گھر ہوتا ہے۔ یہ مانچسٹر یونائیٹڈ SSM کے اسٹوڈنٹس کا، جو ویسینٹی میں نہیں ہے، جو دور دراز کے بچے ہیں، ان کے لیے ہاسٹل ہے یہ۔ اور ہاسٹل لائف آپ کو پتہ ہے نا کیسی ہوتی ہے۔ اگر آپ دور دراز علاقے سے تعلق رکھتے ہیں اور if you are a female، میرے ٹائم پہ تو یہ چیزیں نہیں تھیں، لیکن یہاں پر یہ جو بلڈنگ ہے میرے بالکل پیچھے، is a very huge building and یہ گرلز ہاسٹل ہے یہاں کا۔ اس سے پہلے کہ ہم اسٹارٹ کریں باضابطہ شو، ایک بار وہ SSM کا فیل میں تھوڑا سا مس کر رہا ہوں، جو اپنے ٹائم پہ ہم فیل یہاں کرتے تھے۔ میں چاہوں گا کہ سب آپ اپنے دل پہ پہلے ہاتھ رکھیں، سب دل پہ ہاتھ رکھیں سب۔ And we will go with the first line of SSM. SSM, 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 SSM. یاد چھُو تۄہہِ یِمو پریکٹِکلس منٛز مارکس کم تھٲمٕتۍ؟ نتہٕ دِتو میانہِ موٗجوٗب لنچ تہِ اوٚڑُے کھٮ۪نَے، کیازِ اکھ اوس ییٚتہِ دۄپھس پٔتۍ کِنۍ کھٮ۪وان۔ تو آ رہا، قسم، آ رہا ہوں، آ رہا ہوں میں۔ اچھا، لڑکے اپنے لیول پہ دیکھ رہے ہیں۔ ہے، کیوں گئے؟ ہے، ہوتے چھے ونان SSM، ہے، ون، ون۔ Thank you so much. اس جگہ کے ساتھ میرے دل کی وابستگی ہے۔ میں یہاں پڑھا ہوں، میں نے اپنی پوسٹ گریجویشن اس کالج سے کمپلیٹ کی ہے اور یہ کالج میرے دل کے بہت قریب ہے۔ انفیکٹ میرے فادر کے بھی بہت قریب ہے، کیازِ تٔمِس پیٚیہِ تَمہِ ساتہٕ 40,000 رۄپیہِ بَرٕنۍ۔ ایک لمبا سفر، ایک لمبی جرنی رہی ہے اس کالج کے ساتھ۔ اینڈ جو SSM میرے ٹائم پہ تھا، آج وہ SSM نہیں ہے۔ یہ اب بہت بڑا SSM ہو گیا ہے۔ سانہِ وِزِ اوس یہِ سمال لیٹرن منٛز SSM، اب یہ کیپٹل لیٹرز میں ہے، SSM۔ تو آپ سب کے چہرے سے یہ مایوسی ہٹاتے ہیں۔ میرے خیال میں یہاں سب بچے جتنے سارے بھی ہیں، وہ سارے انجینئرز ہیں نا؟ سب انجینئرز ہیں نا؟ نو کۭتیاہ، نو تہِ بوٗز مےٚ۔ مطلب انجینئرز نہیں ہیں تو کیا ہیں؟ Management students, okay. مطلب یہِ گوٚو سیوٚد اٹیک۔ اے، غلط حض ووٚن تۄہہِ۔ تو چلیے، انجینئرنگ اسٹوڈنٹس، مینجمنٹ اسٹوڈنٹس، میں نے بھی یہیں سے کمپیوٹر انجینئرنگ اپنی کمپلیٹ کی ہے۔ مےٚ چھُ یاد، ییٚمہِ ساتہٕ انجینئرنگ اَسہِ کمپلیٹ کٔر، بہت سارے اس کے ونگس ہیں۔ ون آف my friends, تٔمۍ مۄکلٲو آٹوموبایل انجینئرنگ کٔرِتھ، میکینِکل انجینئرنگ۔ تو وۄنۍ ییٚمہِ ساتہٕ تٔمۍ انجینئرنگ، وۄنۍ محلس منٛز گٔے کرٛٮ۪کھ، ہے، عادل صٲبُن چھُ انجینئرنگ ونجینئرنگ مۄکلٲو، پوٗرٕ محلس منٛز دباو، ہے، انجینئر چھُ أنٛدرٕ کنہِ بِہِتھ، ختم لیول، ڈگری چھِ تھٲومٕژ یِتھ کٔنۍ۔ أتھۍ منٛز ژاو ہمساے۔ سُہ آو، ہے، یہِ چھا عادل صٲب؟ ہے، 2 مِنٹَن نیر تہٕ نٮ۪بر۔ عادل صٲب درٛاو، دوٚپمَس، "السلام علیکم، ژٕ چھُس واریاہ، اہن حض، ٹھیٖک پٲٹھۍ، اہن حض، ژٕ چھُس ٹھیٖک، اہن حض، آ، ٹھیٖک۔ کیٛاہ حُکُم کیٛاہ اوس؟" ہے، کینٛہہ نہٕ، گاڑِ دِیَکھ نظر، آز چھُنہ مُبلیل اۄیل مۄکلیومُت، یہِ ژھٕن تَس بدلٲیِتھ۔ عادل صٲبَس لَگہِ، دوٚپمَس، "انکل، ٹھیٖک حض چھُ، مگر یہِ نِیِو تُہۍ کُنہِ ؤرٕک شاپَس پٮ۪ٹھ، تٔتی بدلٲیِس، مطلب، بہٕ۔" یہِ ٲس وَنان مےٚ نۄش، دوٚپُن، "ژےٚ چھےٚ انجینئری کٔرمٕژ یا آٹوموبایل کِنہٕ گاڑٮ۪ن واڑٮ۪ن منٛز؟" اہن حض، مےٚ چھِ کٔرمٕژ آٹوموبایل انجینئرنگ۔ ہے، مطلب، تَتھ منٛز کیٛاہ چھُ؟ ژےٚ چھُے نا مُبلیل تہِ تَگان، وۄنۍ ترٛاو ہے نقلہٕ پاسٕے۔ تو میں نہیں چاہوں گا کہ آپ میں سے ویسے انجینئرز بنیں۔ اَسہِ آو گَرٕ اَکہِ دۄہ، مطلب، رِلیشنہِ منٛزٕے ژاو اَکہِ دۄہ، بہٕ اوسُس دوستَس نِش یورٕ، مےٚ وُچھ، بہٕ ژاس یورٕ، اورٕ درٛاو نفر۔ یُتھُے دروازٕ کھُلیو، أمۍ دِژ مَستَس ٹاس، دوٚپُن، السلام علیکم۔ مےٚ دوٚپُس، وعلیکم السلام۔ دوٚپُن، تۄہہِ تہِ چھا اَژُن؟ دوٚپمَس، اَہن حظ۔ سُہ درٛاو، بہٕ ژاس اَندَر، میون دوست اوس، مےٚ، یہِ کُس؟ سُہ چھُ پانہٕ انجینئرنگ بیک گراوُنٛڈ، یُس انجینئرنگ بیک گراوُنٛڈَس منٛز آسہِ، تٔمِس چھِ سٲری چیٖز انجینئرٕے باسان۔ مےٚ دوٚپُس، یہِ کُس اوس؟ کٕہٕنۍ ناے آو سُہ یہِ سول انجینئر۔ مطلب؟ سول انجینئر مطلب؟ دوٚپُن، ہتا یہِ حظ چھُ دِل واٹان مٔنٛزِم یور۔ یہِ اوس یہِ رِشتے ہٮ۪تھ آمُت۔ اس کالج نے ماشاءاللہ، ماشاءاللہ بہت ترقی کی ہے، اینڈ کبھی کبھی کچھ چیزیں ہمیں سوشل میڈیا کے ذریعے بھی پتہ چلتی ہیں، اور ریسنٹلی وہ ویڈیوز آپ نے بھی خود دیکھے ہوں گے، جہاں میم بھی سوشل میڈیا پہ آ گئی تھی، مائک پہ میم بھی بول رہی تھی، انہوں نے سب کچھ توڑ دیا۔ یہ نہیں مانتے، انہوں نے نہ دائیں دیکھا نہ بائیں، انہوں نے سب توڑ۔ حالانکہ میں نے بھی اس پہ بولا، میں نے بھی پوسٹ کیا اپنے FB پہ کہ یہ غلط ہے جو بھی ہو رہا ہے، مطلب، it's an institution. مگر میم کے وہ ایکسپریشنز جو تھے، وہ الگ چیز تھی۔ وہ دکھ بھی تھا، وہ ہر کوئی چیز تھی، وہ تڑپ تھی، وہ اسٹوڈنٹس کا کیریئر سامنے تھا اور پیچھے غلام محمد بلڈوزر پہ تھا۔ مطلب، بہٕ چھُس وَنان کہِ اگر میڈمہِ ہِنٛز جایہِ کانٛہہ بدل کانٛہہ آسہِ ہے لیڈی، مےٚ باسان تٔمۍ ما آسہِ ہے ووٚنمُت، کوٚر نہٕ کانٛہہ سر یِمن، یِمو وُڑوو سورُے اَسہِ۔ میں اس شو کے ذریعے ایک امپورٹنٹ چیز آپ تک یہ بھی پہنچانا چاہوں گا کہ ابھی جو یہ لائف ہے نا، یہ بہت مستی والی لائف ہے، یہ میں نے بھی دیکھی ہے۔ مطلب، اَمہِ ساتہٕ چھُنہٕ کٕہٕنۍ غم آسان، اَمہِ ساتہٕ چھُ صرف نظرٕ وۄتھان۔ اَسہِ چھُ ژۄپٲرۍ باسان ٹھنڈٕ ٹھنڈٕ ہوا پکان۔ ہاں، اَسہِ چھُ ژۄپٲرۍ باسان۔ ہمیں یہی فیلنگ زیادہ آتی ہے، لیکن جب آپ نیکسٹ فیز میں جائیں گے یہاں سے، تو لائف کمپلیٹلی ایک ڈفرنٹ فیز لے کر آپ کے سامنے کھڑی ہوتی ہے۔ آپ کو پتہ ہے ہماری ینگ جنریشن آج کل کہاں جا رہی ہے، لیکن اس میں آپ کا، ہم سب کا ایک پازیٹیو رول بہت ضروری ہے، اور یہ رول ایز اے پرسن آپ کو نبھانا ضروری ہے۔ آپ سوچیں گے، بہٕ چھُس انجینئر، فلٲنۍ چھُ ڈرگ ایڈکٹ، فلٲنۍ چھُ ڈرگ ایڈکشن کران، ٲسۍ تن نالہِ منٛز پٮ۪تھ، how does it matter? But it matters to us, کیونکہ یہ بھی کشمیری ہے، یہِ تہِ چھُ کٲشُر، یہ ہمارے محلے کا ہی ہے، یہ دور کسی محلے کا، مگر کٲشُر چھُ نا۔ تو میں امید کروں گا کہ چاہے آپ انجینئر ہیں، چاہے آپ MBA کر رہے ہیں، چاہے آپ BBA کر رہے ہیں، جو بھی سوسائٹی میں چیزیں چل رہی ہیں، ان کو تھوڑا سا کنٹرول کرنے کی ہم کوشش کریں گے، because آپ نہیں کریں گے تو کون کرے گا؟ بیٛاکھ چھُ ہمیشہِ کتھ کرنہٕ خٲطرٕ آسان، بیٛاکھ چھُ ہمیشہِ طعنہ دینے کے لیے وہ ریڈی ہوتا ہے، تو ہم موقع کیوں دیں کسی کو وہ طعنہ کسے؟ تو بٹ یہ امپورٹنٹ چیزیں ہیں جو نہ صرف آپ ابھی سنیں گے، بلکہ جتنے سارے بھی لوگ ہمارے ابھی اس سوشل میڈیا پہ دیکھ رہے ہیں ان کو، ان تک بھی یہ بات پہنچے۔ آپ میں سے کتنے سارے اسٹوڈنٹس ہیں جو انجینئر بھی ہیں اور جو گاتے بھی ہیں؟ ان کو بلائیں گے، ان سے بھی ہم سنیں گے، لیکن یہ امپریس کرنے کا ٹائم ہوتا ہے۔ ایسی چیزوں کو ہم امپریشن کے ساتھ جوڑتے ہیں۔ مطلب کلاسس منٛز اگر سٲری سٹوڈنٹ چھِ بِہِتھ، اکھ سٹوڈنٹ باسہِ تۄہہِ، ییٚلہِ تٔمِس باسہِ ژۄپٲرۍ گٔے ناکٲمی، پتہٕ چھِ تٔمِس اکھ وتھ باسان یۄس زن کامیٲبی ہٕنٛز چھِ، سۄ گٔے یِہے گٮ۪ونٕچ۔ اوٚتام چھُنہٕ آسان یہِ گٮ۪وان کِہیٖنۍ، اچانک باسہِ تۄہہِ یہِ چھُ بِہِتھ کلاسس منٛز۔ نا را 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 را، دا رے را را را، دا را را، دا رے را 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 را، دا رے را۔ اتھ منٛز گٔے پتہٕ بیٛاکھ سٹیج تِم یِم زن کلاسِکل بنان چھِ۔ ختم۔ ژٔٹِتھ۔ مطلب، کالہٕ آسان یِم پلین شیو کٔرِتھ، دوٚیمہِ دۄہ چھُ آسان یِمن ریش یوٗتاہ۔ مَس کَنو پیٚٹھۍ، یہِ چھُ دوٗرِ باسان۔ أمِس چھُ بِچارٕ فرٛٮ۪نٛڈ تہِ وَنان، مےٚ توٚر فِکرِ، ژٕ نہ ؤنۍ زِ نہٕ کِہیٖنۍ۔ اَتھ ہا اوس گژھنُے یی۔ اینڈ وہ کلاسِکل سِنگر یُس راتھ تام اوس گٮ۪وان، جب سے تیرے نینا میرے نینوں سے لاگے رے۔ یہِ چھُ کلاسَس منٛز کوٗنَس پٮ۪ٹھ بِہِتھ، یہِ چھُ کلاسِکل کمپلیٖٹ بنیومُت۔ وۄنۍ چھُ یہِ گٮ۪وان۔ مےٚ پیوٚو تاوَن، شوٹھَس پیوٚو تاوَن۔ مےٚ پیوٚو تاوَن، شوٹھَس پیوٚو تاوَن۔ اَتھ منٛز چھُنہٕ زیادٕ توتہِ ژھانٛڈُن تہِ آسان کینٛہہ، اَتھ منٛز چھِ یِمَے مُڑکی آسان نِنۍ اور آپ کا گانا بھی کمپلیٖٹ ہو جائے گا۔ مےٚ پیوٚو تاوَن، تاوَن پیوٚو مےٚ شوٹھَس۔ اچھا، یہِ تاوَن چھُنہٕ أمۍ سٕے یوت آسان پیوٚمُت کینٛہہ، یہِ چھُ پوٗرٕ کلاسَس پٮ۪وان۔ اَمہِ پَتہٕ چھِ أمِس گۄڈٕ کلوز یِم سیگمنٹَس منٛز دوس آسان، تِم چھِ أمِس یِوان بِچارٕ۔ اچھا، تِمَن چھُنہٕ أمِس سۭتۍ کٕہٕنۍ لینا دینا، نہ ہٮ۪کَن تِم أمِس اَتھ منٛز ہیلپ کٔرِتھ۔ تَتھ گرُپَس منٛز تہِ چھُ سُہ اَکھ نفر آسان ضروٗری، ییٚمِس ہنٛگہٕ منٛگہٕ چیٚیہِ۔ یہِ چھُ دِوان تِم مشورٕ یِم اِلاجِکل مشورٕ چھِ۔ پاسِبلٕے نہٕ۔ یہِ چھُ آمُت ہُتہِ ٹاس کھٮ۪تھ۔ یہِ وَنٮ۪س یورٕ، "اے بوز یا، اے بوز یا۔ اے بوز یا۔" ہُہ کیٛاہ بوزِ؟ سُہ چھُ ژھوٚٹ۔ وَن۔ "اے مےٚ سوٗنٛچ یہِ، وایا مےٚ سوٗنٛچ۔ بسہِ منٛز آے نفر کِڈنیپ آیا۔ بسہِ منٛزٕے کِڈنیپ۔ توتہِ وَنیس بسہِ نیٚبٕرۍ کِنۍ۔" بس والا سیٖن۔ ییٚلہِ کالجہِ منٛز، SSM کالجہِ منٛز بسہٕ نیران چھِ، ہاے، یہِ چھُ جُدٲیی ہُنٛد ٹایم آسان۔ اَمہِ ساتہٕ گژھِ وٕچھُن تِم عاشق یِم زَن نیران چھِ، یِمن چھُ آسان روٗٹ اکھ، ہُہ چھُ آسان بیٚیِس روٗٹ چہِ بسہِ منٛز۔ یُس سُہ ودنُک فیٖل، مطلب، یہِ چھُ سماجن بِچور بنٛد تھوٚومُت، نتہٕ کھسہِ ہا یہِ پانے بسہِ پٮ۪ٹھ، یہِ چلاوِ ہا پانے یہِ بس۔ کرِ کیٛاہ؟ أمِس وَنہِ نا مول، "ہے، ژٕ لوٚگکھا، ہے، چاہے چے آٹوموبایل انجینئرنگ، ہے، ژٕ گوٚکھا سٹیئرنگ پٮ۪ٹھ؟" You should thank to your administration, you should thank to your principal ma'am. ایک نہیں، دو نہیں، تین نہیں، چار پانچ صرف کینٹینز ہیں یہاں پہ۔ کوتاہ چھِو تُہۍ کھٮ۪وان؟ اکھ چھِو تُہۍ پنُن لنچ انان، بیٚیہِ چھِو اتہِ تہِ کھٮ۪وان۔ سانہِ وِزِ اوس آسان اکھ کینٹیٖن، تِم تٔتۍ تٔتۍ بٕسر بٕسر سموسہٕ۔ اوے ہاے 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 ہاے، بہٕ کیٛاہ وَنو تۄہہِ؟ مطلب، ٲلوٕ ٲسۍ تَن پَتہٕ 3 رٮ۪تَن ہِنٛز، مگر ییٚمہِ آیہِ سُہ تَتھ گرٛٮ۪کھ اوس کھالان، سۄ ٲس باسان وٕنۍ تازٕ ٲلٕو۔ اہن سا، بیٚیہِ کیٛاہ آسہِ؟ ایک سلپ آئی ہے، تو یہ تو میں ایکسپیکٹ کر ہی رہا تھا، تِکیٛازِ یہِ کیریکٹر چھُ یَتھ سۭتۍ جُڑِتھ، شکتی کپوٗر کی میمِکری۔ بہٕ چھُس وَنان، سُہ گوٚژھ پَزی یَتھ کالجَس منٛز آسُن۔ تُہۍ چھِو 4 بَجہِ نیران، سُہ آسہِ ہے نہٕ ییٚتہِ نیران تہِ۔ سُہ آسہِ ہے پَتہٕ شامَس یِمَن ایٚورگرٛیٖنَن پٔتۍ کِنۍ تہِ ژھانٛڈان۔ آو۔ تُہۍ سوٗنٛچِو، شکتی کپوٗر چھُ کٔشیٖرِ منٛز زامُت۔ تُہۍ سوٗنٛچِو، اِمیجِن، شکتی کپوٗر چھُ کنڈکٹر۔ یہِ چھُ سوے روٗٹَس پَکان، مطلب، سون نارمل کنڈکٹر۔ وۄنۍ کٔرِو تُہۍ اِمیجِن، أتھۍ ڈنٛڈس چھُ تھپھ کٔرِتھ شکتی کپوٗر۔ یہِ چھُ پکان، بٕتھِ وٕچھے مرد سوٲرۍ، شکتی کپوٗر۔ سوُر۔ آو۔ سوُر۔ بس پوٗر۔ کھس جلدی، نتہٕ دِمَے کِک۔ سوُر۔ یہِ ووت خیام۔ اَتہِ وٕچھ أمۍ لیڈیٖز سوٲرۍ۔ أمِس چھِ ہُتی ژلان کرٛٮ۪کھ نِتھ۔ آو۔ سوُر۔ ہتے۔ بس پوٗر۔ سوُر۔ بس پوٗر۔ سوُر۔ بس پوٗر۔ سوُر۔ بس پوٗر۔ سوُر۔ بس پوٗر۔ وۄستہٕ بِچور، ہے، کھال تَنہٕ وۄنۍ، سُنیا جانم، کھال تَنہٕ وۄنۍ۔ اب چلیے، یہ شروعات تو ہو ہی گئی ہے۔ امیجن کیجیے کہ ہمارے شاہ رخ خان سوُر بس پوٗر روٹ پہ کنڈکٹر ہوتے۔ امیجن کیجیے۔ سُہ آسہِ ہے ڈل گیٹے نرِ وہراوان۔ تٔمِس آسہِ ہے بیٛاکھ کنڈکٹر پٔتۍ کِنۍ، یُس تٔمِس یٔڈ آسہِ ہے تھپھ کٔرِتھ۔ بِچار سُہ ہیٚکہِ نا بۄن تہِ گٔژھِتھ۔ ہے۔ وۄستہٕ آسہِ ہے تٔمِس وَنان، ہے، کۄس شہمت گٔے مےٚ گاڑِ، ہے، سوٲرۍ ہے پیٚیہِ تٔتی، بہٕ ہا ووتُس خیام۔ سۄ ٲس تُلٕنۍ تَتٮ۪تھ۔ ہے، صبر، ہے، بس پھوٗٹ۔ وَلَے، سیٖٹہٕ چھے خٲلی۔ ساروی کھۄتہٕ تھرٕ آسہِ ہا نفرس تمہِ ساتہٕ وۄتھان، اگر امیتابھ بچن آسہِ ہا کنڈکٹر۔ 7 فُٹ نفر، ییٚمِس زنٛگہٕ آسن پتھ کُن، کلہٕ آسہِ ہا تٔمِس آسان چھتس پٮ۪ٹھ۔ TRC چھُ نفر بِچور پیاران، درگاہ گاڑِ، بُزرگ نفر، امیتابھ بچن آو اورٕ کنڈکٹر۔ درگاہ، درگاہ رٔنۍ اورٕ۔ بُزرگ نفر، نہ، نہ، مےٚ چھُنہٕ گژھُن، بخۄدا، مےٚ ڈل گیٹے وَسُن، مےٚ چھُنہٕ گژھُن۔ سُنیل شیٹی چھُ کنڈکٹر۔ ہاے، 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 ہاے۔ أمِس چھِ تھپھ ڈنڈس، نٮ۪صٕف پان چھُ نٮ۪بر۔ سوٲرۍ چھِ یہِ، یہِ چھِ سوٲرۍ۔ یہِ چھُ ییٚتی پٮ۪ٹھ أمِس اوٚتَتھ نیران۔ سوٲرۍ یُس لگان، "اے خۄدایا۔" ہے شور، ہے بسپوٗر۔ بسپوٗر تہِ وٲژ گٲڑۍ، گاڑِ منٛز چھُنہٕ اکھ نفر تہِ، کھسہِ کُس؟ وۄستہٕ چھُ أمِس وَنان، "ہے، گاڑِ منٛز نا چھُنہٕ اکھ نفر تہِ۔" ہے، ہے وۄستا، ہے، أکِس کوٚرُم زارٕ پار، أکِس کوٚرُم زارٕ پار۔ 2 مِنٹہِ پتہٕ وۄستہٕ پھینٹ۔ میں چاہوں گا کہ کچھ بچے اپنے ٹیلنٹ کا مظاہرہ کر سکتے ہیں۔ آئیے۔ آئیے، آپ ادھر آئیے، میں آپ کی جگہ پہ آتا ہوں۔ میں رنگ شربتوں کا، تو میٹھے گھاٹ کا پانی۔ میں رنگ شربتوں کا، تو میٹھے گھاٹ کا پانی۔ مجھے خود میں گھول دیتا، میرے یار بات بن جانی۔ رنگ شربتوں کا، تو میٹھے گھاٹ کا پانی۔ کس کا ہے یہ تم کو انتظار نہ ہونا، دیکھ لو ادھر تو ایک بار میں ہوں نا۔ خاموش کیوں ہو، جو بھی کہنا ہے کہو، دل چاہے جتنا پیار اتنا مانگ لو، ہو، تم کو ملے گا اتنا پیار میں ہوں نا۔ کس کا ہے یہ تم کو انتظار میں ہوں نا، دیکھ لو ادھر تو ایک بار میں ہوں نا۔ چلو میں پیار والا کوئی گانا گاتا ہوں پہلے۔ تیرے لیے ہی جیا میں، خود کو جو یوں دے دیا ہے، تیری وفا نے مجھ کو سنبھالا، سارے غموں کو دل سے نکالا۔ میں جو لٹ بھی گیا تو وجود میرا، تجھے پا کے ادھورا میں رہا۔ کیونکہ تم۔ سا چندی گڑھ، سا چندی گڑھ۔ یہ دھوکے پیار کے دھوکے، یہ دھوکے پیار کے دھوکے، میں نے دل پہ سہے ہیں رو رو کے۔ کسی سے کوئی پیار نہ کرے، کسی سے کوئی پیار نہ کرے۔ ایک منٹ، ایک منٹ، ایک منٹ، گائز، ایک منٹ، ایک منٹ، ایک منٹ سر۔ کشمیری گانا ایک ہے، اس کی ایک لائن میں گانا چاہتا ہوں۔ دل جلے عاشقوں کے لیے۔ یارٕ دود کرٛوٗٹھ پیوم، شُرۍ پان ضایہِ گوم، ژے پتہٕ ہارووُم لۄکچار مدنو۔ بوز، بوز۔ Thank you, guys. Shahid, it was wonderful. پہلے تو big round of applause for everyone جو یہاں پہ آیا، کیونکہ یہ آسان چیز نہیں ہے یہاں پہ بولنا۔ شاہد، سورُے اوس ٹھیٖک؟ یہِ تہِ اوس ٹھیٖک۔ What was this? یہ انسان حرکتیں تب کرتا ہے جب انسان مستی میں ہوتا ہے، جب وہ بھول جاتا ہے کہ میں کالج میں ہوں، جب اس کے دل کی بات باہر نکلتی ہے۔ وہی میں اس سے پہلے کہہ رہا تھا۔ Thank you so much, thank you everyone. میں چاہوں گا کہ اس سیشن کو کنکلوڈ کریں یہاں پہ، اور چلیے، کٹ بچے سے ہم کنکلوڈ کرتے ہیں اس کو۔ تو میرے ساتھ آپ کو بولنا پڑے گا۔ کٹ بچہ، کٹ بچہ، کتہِ چھُ سہ؟ کتھ بوز میٛٲنی لولاو مےٚ۔ اَتھ تو میٛانہِ خۄدا صٲب، بہٕ چھُس دَپان، یہِ کیٛاہ بہار چھِ آمُت حظ؟ اوہو۔ مگر میٛانہِ خۄدا صٲب، مےٚ تہِ سوزٕ یُتھُے بہار۔ آہا۔ نہ، مےٚ سوزٕ نہٕ کَٹہٕ بَچہِ کینٛہہ۔ گۄڈٕ سوزٕ بہار، پَتہٕ لَگہِ ٹایم تہٕ تَمہِ پَتہٕ یِیہِ کَٹہٕ بَچہِ۔ تو ہم یہاں پہ کنکلوڈ کریں گے اس سیشن کو، اور میں چاہوں گا کہ آپ سب میرے ساتھ، جو اس شو کا ہمارا سلوگن بھی ہے اور کنکلوڈنگ بھی جو لائن ہوتی ہے، وہ سب دل سے میرے ساتھ گائیں گے۔ کسی کی مسکراہٹوں پہ ہو نثار، کسی کا درد مل سکے تو لے ادھار، کسی کے واسطے ہو تیرے دل میں پیار، جینا، تیسری بار، جینا اسی۔ Thank you, thank you so much. باتیں بہت ساری کرنی ہے اور بھی آئیں گے آپ کے پاس، but we have a limited time space for this show. And ضرور دیکھیے گا، جینا اسی کا نام ہے۔ This was episode 4 at SSM Engineering College. A big positive change in SSM College، جو میرے ٹائم پہ نہیں تھا، وہ سب ہے۔ میں تو اسے ایک یونیورسٹی سے کم نہیں مانتا ہوں۔ It's a positive change. And شاید وہ سارے لوگ جو ابھی تک SSM college کو نہیں جانتے ہیں، ان تک یہ بات پہنچانی ضروری ہے کہ یہ ایک بہت بڑا ادارہ ہے، جہاں پڑھائی کے ساتھ ساتھ ایک بڑی شخصیت بنتی ہے اور پھر سماج میں کام کرتی ہے۔ آپ صحیح کہہ رہے ہو رئیس، کسی بھی انسٹیٹیوشن میں آپ ایسا نہیں دیکھیں گے جو آپ SSM میں دیکھیں گے۔ یہاں پہ پڑھائی کے ساتھ ساتھ we are here to give the overall development of a student. Right. That is the reason کہ we have a one big example, رئیس محی الدین، جس نے ابھی نیشنل لیول پہ کام کیا ہے۔ That is the confidence کہ ہم اپنے بچوں میں یہاں دیتے ہیں۔ Besides the engineering and besides the management courses, they wanted to go for the administrative courses or some other courses. So that is the reason کہ ہم نے وقتاً فوقتاً یہاں پہ بڑے بڑے IAS officers کو لایا ہے، جو یہاں پہ لیکچرز دیتے، جس کی وجہ سے ہمارے موسٹ آف the students جو انسپائر ہو گئے، جو KAS officers ہیں، IAS officers ہیں، this time IPS officers ہیں۔ تو وہ ایک بہت بڑی بات ہے۔ اور اگر آج کل آپ دیکھیں گے جو نئی نئی انسٹیٹیوشنز بن گئے، جیسے آپ دیکھیں گے زکرہ میں ایک انجینئرنگ کالج بن گئے یونیورسٹی کیمپس میں، یا باقی انجینئرنگ IUST وغیرہ، وہاں پہ ہمارے اسٹوڈنٹ، ہمارے الومنائی جو وہاں پڑھاتے ہیں۔ میم، مجھے کوئی یہ نہیں، دو رائے نہیں ہے اس بات کو لوگوں تک پہنچانے میں کہ اگر آپ کسی بھی بینک میں جائیں گے، ہر دوسرا بندہ آپ کو ملے گا، اگر آپ اس سے پوچھیں گے کہاں سے ہیں، I am SSM pass out. In fact IAS, KAS، کہیں بھی۔ نہیں، اس کے باوجود آپ دیکھیں، کوئی AEEs، assistant engineers, کہیں بھی انجینئر، آپ سول کے کسی سائٹ پہ جائیے، SSM، everywhere it is an SSM. So ہم نے اتنا زیادہ کنٹریبیوشن کیا ہے، ہم نے اتنی زیادہ اپنے اسٹوڈنٹس کو بنایا ہے جو ہر پہلو میں ہمیشہ آگے رہیں گے۔ تو اس چیز کو دیکھ کر ہمیں یہ ہے کہ اب گورنمنٹ کی تھوڑی بہت कर्टेलमेंट है, अगर मैं इसके आपके थ्रू पहुंचाना चाहती हूँ ये बात कि हमारे पूरी इंडिया में जो प्राइवेट इंस्टीट्यूशंस हैं, they are been allowed to make the admissions. Okay. But ये हमारी एक पिक्यूलियर स्टेट है यहाँ पे, जबकि ये यूटी भी बन गई अब, कि अभी भी हमें परमिशन नहीं है खुद एडमिशन करने की, जबकि we would take it from the JEE और जिन्होंने सीईटी का एग्ज़ाम दिया। आप देखिए, अभी आज 6 अक्टूबर है, अभी भी हमारे पास इन्होंने एडमिशन्स नहीं भेजे हैं। They are taking so much of time. उसके बावजूद भी लोग अभी हमारे पास रजिस्ट्रेशन करे हुए हैं, बहुत सारे बच्चे कि जो एसएसएम के लिए क्रेव करते हैं एसएसएम कैंपस में आना, because it's a very big beautiful campus which is giving them the platform for everything. It is, it is indeed, it is indeed. And मैं उम्मीद करूँगा कि इंशाल्लाह जब मेरा नेक्स्ट विजिट इस कॉलेज में हो तो ये कॉलेज पूरी तरह से भरा पड़ा हो और आप पहली अपनी बात यहीं से शुरू करें कि वो जो एडमिशन्स तब नहीं हुए थे, वो एडमिशन्स हो गए। इंशाल्लाह, इंशाल्लाह, let's hope for the best. Thank you so much ये वक्त देने के लिए और thank you so much. इतनी सारी डेवलपमेंट, इतनी सारी पॉजिटिवनेस मैं देख रहा हूँ फैकल्टी मेंबर्स में और स्टूडेंट्स तक पहुँचाने में आपका एक बहुत We are like a family. If you see any of our event which has been conducted here, none of our faculty or we are not involved in that. It's only the students. हम उनको यहाँ पे परफेक्ट ह्यूमन बीइंग बना के भेजते हैं। वो मैनेजर्स होते हैं, वो इवेंट मैनेजर्स होते हैं, ऑर्गेनाइजर्स होते हैं। They do the everything. We are a family and that's why कि everybody like you has so much affinity and so much love for the SSM. Thank you so much, ma'am. बहुत बहुत शुक्रिया। So proud of you, so proud of you. Thank you, ma'am. God bless you. Thank you. ये इंपॉर्टेंट टाइम होता है कॉलेज का, जब बसेस रवाना होती हैं, अपने अपने घरों तक बच्चों को ले जाती हैं और یہِ اوس واریاہ خاص ٹایم آسان SSMس منٛز۔ آز مِلے اَسہِ سیٖٹ، تِمن دۄہن ٲس نہٕ سیٖٹ تہِ مِلان مےٚ کِہیٖنۍ۔ تو یہ اس بس سے بہت ساری یادیں جڑی ہوتی ہیں اینڈ میرے ساتھ یہ سب آج ہیں۔ پہلے وہ SSM کا فیل لیتے ہیں۔ SSM, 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 SSM. اچھا، ہم ایک اور چیز بولتے تھے، مطلب پتہٕ ٲس لگان گاڑٮ۪ن نا سۄ ریس پانہٕ ؤنۍ۔ اَسہِ اوس الطاف آسان ڈرائیور، I don't know. ہم بولتے تھے، الطاف، اچھا، ہم کیا بولتے تھے؟ وۄستس یاری، وۄستس یاری۔ کسی کی مسکراہٹوں پہ ہو نثار، کسی کا درد مل سکے تو لے ادھار، کسی کے واسطے ہو تیرے دل میں پیار، جینا اسی کا نام ہے۔ سیکنڈ ٹائم، جینا اسی کا نام ہے۔ تیسری بار، جینا اسی کا نام ہے۔ جینا اسی کا نام ہے۔